گٔے ڈیولپمینٹ یۄس ڈیولپمینٹ چھِ سۄ چھِ واریاہ اِنتِہا. اچھا تَمہِ ساتہٕ ٲس سٮ۪ٹھاہ غُربت, تَمہِ ساتہٕ ٲس اِفلاس, تَمہِ ساتہٕ ٲس نہٕ دۄن وقتَن ہِنٛز ژوٚٹ پوٗرٕ مِلان پوٗرٕ. مہاراج سٕنٛز حکوٗمت ٲس, مہاراج چوٗنٛکہِ شخصی حکوٗمت یۄس ٲس تَتھ منٛز ٲس نہٕ وایِس تہِ سٲنۍ تیٖژ آسان کیٚنٛہہ. چوٗنٛکہِ تَمہِ پَتہٕ ییٚمہِ ساتہٕ لُکھ ٲسۍ دۄہَس راتَس محنت کَران, مَشقت کَران, حلحلٕچ روٗزی کَماوان, تہٕ احساس اوسُکھ پرٛٮ۪تھ چیٖزُک, اگرچہِ تِم اَن پَڑٕے ٲسۍ مگر تِمَن منٛز اوس اَکھ بوٚڑ بارَس تہِ احساس کوفی کوٗتاہ اوسُکھ کٲم کَران, سۄ کَران دیانَدٲری سان. کانٛہہ ٲشناو روٗشناو بٮ۪مار پیٚیہِ ہا مَرِ ہا خوشی آسہِ ہا شاد آسہِ ہا شٲد آسہِ ہا, تَتھ منٛز ٲسۍ برابر برابر شریٖک سَپدان. یہِ اوس اَکھ بوٚڑ بارَس اَکھ اٮ۪سٮ۪ٹَس اَکھ یَتھ کَشمیٖرَس منٛز. بہٕ چھُس پنٛنہِ لۄکچارٕچ کَتھ وَنان, کُنُس یہِ چھُس بہٕ وَنان پرٛی پاٹِشَن تہِ دٔلیٖل, تَمہِ پَتہٕ تہِ واریاہَن ؤرِیَن لگ بگ 53 تامَتھ, یوٚتامَتھ بخشی صٲبَن سَمبٲلۍ ییٚتہِ حکوٗمت, اوٚتامَتھ اوس یِہوٚے ماحول. اَمہِ ماحول سۭتۍ اِوٕلز ٲسۍ اَتھ حَدَس تامَتھ کہِ کانٛہہ کَرِ ہا کانٛہہ غلط, تَمہِ برونٛٹھٕے اوس أمِس یہِ احساس گژھان یہِ چھُ غلط, یہِ شوٗبہِ نہٕ مےٚ. شامنَس ٲسۍ یِوان اَتھ غُربتَس منٛز ہُتھ منٛز یَتھ منٛز سوسایٹی ہٕنٛز اوس یوٗت رِواج تہٕ احساس, شامنَس ٲسۍ بیٚہان أکسٕے گَرَس منٛز, اَدٕ تَتہِ معموٗلی سے معموٗلی چیٖز آسہِ ہا کیٚنٛہہ آسہِ ہا سُہ ٲسۍ کھٮ۪وان چٮ۪وان, شِیر ٲسۍ کَران اَکھ أکِس سٕنٛدِس غمَس, شادِ, خوشی, پرٛٮ۪تھ کُنہِ چیٖزَس ٲسۍ شِیر کَران. بیٚیہِ ٲس نہٕ یِم ہُتہِ اوس نہٕ آمدٔنی ہُنٛد سورٕس تہِ ٲسۍ نہٕ کیٚنٛہہ, تہٕ زیادٕ یہِ رَسم رِواج تہِ ٲسۍ نہٕ تَمہِ موٗجوٗب کیٚنٛہہ. مگر یُس یہِ پَتہٕ چینٛج آیہِ اوٚوَرآل, آ یہِ گٔے اِقتِصٲدی حالت, دوٚیِم گٔے اخلٲقی حالت. اخلاق اوس اَتھ حَدَس تامَتھ کہِ لُکَن منٛز اوس پرٛٮ۪تھ کانٛہہ چیٖز, یعنی اوٗنٛس اوس زِٹھِس بَڑٕ عزت احترام کَران, کیٛاہ مجال کہِ چشمہٕ تُلہِ ہا ہیوٚر کُن, أچھ ٲسۍ نہٕ تُلان, اوبیٖڈیٚنٛٹ ٲسۍ, طبیعت دار ٲسۍ, فرما بردٲری ٲسۍ. پَتہٕ آو اَکھ وقتہٕ اَکھ آو یہِ آو وَننہٕ کہِ یہِ ہَسا چھِ غۄلٲمِس اَکھ نِشٲنی اَکھ, اَمہِ چیٖزُک چھُ اَسہِ سٮ۪ٹھاہ اَفسوٗس. اَتھ آو یہِ ترقی پَسنٛد اَکھ گرُپ اَکھ حظ, أسۍ ٲسۍ لیکھان احترام, جِناب, محترم, معظم, مُکرم, یِمَن الفاظَن ہٕنٛز آیہِ یَکثر ختم کَرنہٕ, دوٚپُکھ یِم ہَسا چھِ انٛگریزَن ہُنٛد سُہ دیُت یَتھ منٛز سانہِ غۄلٲمی ہِنٛز نِشٲنی چھِ. مگر سُہ بٔڑ بارَس تہٕ غلطی یۄس آیہِ تَمی بِگوڑ پَتہٕ سون سورُے یہِ ماحول. پَتہٕ روٗد نہٕ سُہ دۄہ دۄہ گوٚو گژھان, ییٚمہِ ساتہٕ عوٲمی حکوٗمت آیہِ, عوٲمی حکوٗمتَس منٛز آیہِ یِم سٲری چیٖز اَسہِ سَپدے اِقتِصٲدی حالت بہتر. چوٗنٛکہِ أکِس مٔزوٗرَس یا أکِس ٹانٛگہٕ وٲلِس ٲس پَتہ بہٕ چھُس دۄہَس زینان رۄپیہِ 2-3, رۄپَے چھُس گُرِس لاگان, رۄپَے چھُس, تٔمِس اوس نہٕ پٕلانٕے کانٛہہ, اگر مےٚ رۄپیہِ 10 بَنَن وۄنۍ 30 بَنَن بہٕ کیٛاہ کَرٕ اَتھ. تٔمۍ کٔرۍ تِم کامہِ نوٚمنہٕ تٔمِس, ییٚمہِ ساتہٕ تٔمِس ایٚجُکیٹِڈ اوس نہٕ سُہ مےٚ بہٕ کیٛاہ کَرٕ یَتھ پونٛسَس, تٔمۍ کٔرۍ تِم غلط طٔریٖقَس پٮ۪ٹھ اِستعمال, کیٚنٛہہ کھٔتۍ ہوٹلَن, کینٛژھو چیٚیہِ چایہِ, کٲنٛسہِ کھٔتۍ کیٛاہ تھایہِ, اخراجات بَڑٲوِکھ. چوٗنٛکہِ تِم اخراجات ٲسۍ اَن پرٛوڈَکٹ, اگر اخراجات اِنسان بَڑایہِ تہِ مگر تَتھ آسہِ واپسی کیٚنٛہہ, پَتہٕ بَجے کھُے دۄہ کھۄتہٕ دۄہ گٔے پَتہٕ واقعی اِقتِصٲدی حل, بٔلکہِ اوس سُہ حیا وَنان أسۍ تَتھ, اَکھ وٲڈا اَکھ اوس حیا کہِ یہِ کیٛاہ سا اِنسان وَنہِ کَرِ, حیا اوس کہِ یُس کَتھ مُنٲسِب نہٕ موضوٗن آسہِ ہا لۄکٹِس سُے وَنہِ ہا, سُہ وَنہِ ہا نہٕ تَمہِ نٮ۪بَر ٲسٕے تٔمۍ سٕنٛز اکابرتھ کیٚنٛہہ, تٔمۍ سُنٛد طاقت کیٚنٛہہ, سُہ اوس نہٕ تِم چیٖز ہٮ۪کان پَتہٕ ؤنِتھ کٔرِتھ کیٚنٛہہ. یہِ چھِ حقیٖقت, یہِ چھِ اچھا تعلیٖمی لِحاظ, تعلیٖمی لِحاظ سَپدے واریاہ اِمپرٛوٗمٮ۪نٛٹ, چوٗنٛکہِ ییٚمہِ ساتہٕ وۄنۍ تھوڑا بہت اِقتِصٲدی حالت ہیٚژٕن بَڑٕنۍ, خصوٗصی طور 1913 پٮ۪ٹھ بخشی صٲب یور آو, شیخ صٲبنِس تِمن سون 5 ؤرۍیَن روٗز اَسہِ واریاہ دِقت آیہِ. شیخ صٲب ٲسۍ یہِ ہسا یہِ تِہُنٛد نظریہ اوس بدل اکھ نظریہ, تِم ٲسۍ دَپان سیلف سٹینٛڈ, مگر ییٚلہِ نہٕ بۄنہٕ اوسُے کیٚنٛہہ تہٕ سیلف سٹینٛڈ کَتھ پٮ۪ٹھ گژھِ ہا. پَتہٕ ییٚمہِ ساتہٕ بخشی صٲب آو تٔمۍ کٔر حدٕنۍ کانٛہہ کوٗشِش کہِ ییٚتِکِس بٔنِمِس اِنسانَس بَڑٕ فٲیدٕ دِنَس, وغٲر دِنَس, اَسہِ کٔر سٹینٛڈ کوٚر اَسہِ بخشی صٲبنِسٕے دورانَس منٛز, دۄن وقتَن ژوٚٹ بَنے اَسہِ آرام سان تٔتھی, توٚتامَتھ اوس نہٕ کھٮ۪وان سٲری کیٚنٛہہ.
مےٚ چھُ یہِ پوٗرٕ یاد 300 ٲس سانہِ یۄس نیٚچپوٗرِس بٔسۍ آبٲدی 300 منٛز ٲسۍ لگ بگ آسان 100 نفر یِمن دۄن وقتن منٛز اکھ وقتہٕ بَنہِ ہا یا ترٛیٚیہِ وقتہٕ پَتہٕ اکھ وقتہٕ بَنہِ ہا. یہِ ٲس غُربت, یہِ ٲس اِفلاس. پَتہٕ ییٚمہِ ساتہٕ سَبسِڈی آیہِ اَتھ دِنہٕ راشنَس, تَمہِ ساتہٕ ہیوٚت أچھ کھُلے لُکن, تِمن بَنے دۄن وقتَن ژوٚ. خیر بہرحال وٕنکیٚس واقع چھُ دۄہ کھۄتہٕ دۄہ پرٛوگرٮ۪س چھُ سَپدان. گٔیے یہِ چھُ نشیٖب فراز آمُت, گٔیے چھِ أسۍ ہیوٚر کھسان, گٔیے بۄن وَسان, گٔیے حالات بِگڑان, تَتھ منٛز بیٚیہِ غریٖبی تہٕ مُفلِسی یِوان. گٔیے اَکہِ مِزاجِکۍ یہِ ہسا یہِ بِزنِس آسان, گٔیے بیٚیہِ مِزاجُک بِزنِس آسان. بہرحال شُکُر اللہ تعالیٰ ہَس کُن, تَتھ تہٕ یَتھ وقتَس منٛز چھُ سٮ۪ٹھاہ فرق. گوٚو تَتھ تہٕ یَتھ وقتَس منٛز کیٛاہ چھُ تۄہہِ باسان پازِٹِو, وٕنکیٚس کیٛاہ چھُ پازِٹِو؟ چھُ اِقتِصٲدی حالات, یہِ چھُ نیگیٹِو چھُ سُہ چیٖز مارَل ڈِگریڈیشن. سۄ چھےٚ بٔڑ, سۄ گٔے اَسہِ اَتھٕ. کاش سۄ یی ہا, أسۍ ہٮ۪کو سورُے کٔرِتھ. چوٗنٛکہِ یُس سون اِقتِصٲدی حالت چھِ, سۄ بَنہِ ہا ایٖماندٲری, دیانٕدٲری, تہٕ تَمہِ سۭتۍ ہٮ۪کو أسۍ بیٚیہِ تہِ اَپلِفٹ کٔرِتھ. تَمِچ چھِ ضروٗرت وٕنکیٚس. علمٕچ چھَنہٕ کٔمی کینٛہہ, کِتابَن ہِنٛز چھَنہٕ کٔمی کینٛہہ, مایوٗز نوٚم چھِ واز پَرَن وٲلۍ چھِ, تِہِنٛز چھَنہٕ کٔمی کینٛہہ, سپیٖکَرَن ہِنٛز چھَنہٕ کٔمی کینٛہہ, مگر عملاونٕچ چھِ ضروٗرت. کاش یہِ قوم وۄتھِ ہا, عملایہِ ہا. تَتھ پٮ۪ٹھ شخصی راج ییٚمہِ ساتہٕ مہاراجا اوس ییٚتہِ حکوٗمت کَران, پَتہٕ آیہِ مطلب عوٲمی حکوٗمت, تۄہہِ کیٛاہ باسیو کینٛہہ فرق آیا, مطلب کَمہِ حِساب آیہِ فرق؟ مہاراجا اوسا ٹھیٖک کَران حکوٗمت تٔمۍ سُنٛد کانٛہہ؟ عام لُکھ یُس اوس, سُہ اوس أتھۍ دۄن وقتَن ہِنٛدِس ژۄچہِ منٛز گِرِفتار. تَمہِ وقتہٕ ہٮ۪کو نہٕ أسۍ ؤنِتھ مہاراجَن حکوٗمت کِژھ ٲس کیٛاہ ٲس. البتہ بیٚیَن دِژھکھ پنٛنٮ۪ن بُزرگَن نِش چھُ مےٚ بوٗزمُت, پرٛتاپ سِنٛگھ اوس تَمہِ برونٛٹھ, رٔمبیٖر سِنٛگھ اوس تَمہِ برونٛٹھ, تِہِنٛدِ کھۄتہٕ ہَسا اوس پَتہٕ درجا بہتر مہاراجا ہریٖش. تِکیٛازِ سُہ اوس لَندَن گوٚمُت, تٔمۍ اوس کوٚرمُت تَمہِ تَتہِ, تٔمۍ ٲس تَتہِ وٕچھمٕژ واریاہ پرٛوگرٮ۪س سِکیٖمٕز, تٔمۍ کَرِ تِم اِمپلِمٮ۪نٛٹ ییٚتہِ. تھوڑا بہت اوس پرٛتاپ سِنٛگھِ کھۄتہٕ چھُ اوسمُت بہتر مہاراجا ہریٖش سِنٛگھ, مگر تَمہِ پَتہٕ تہِ ٲس سٲنۍ غربت. تَتھ چھُ وجوٗہات چھِ اَسہِ یہِ, اَسہِ اوس موسِم خرٲبی کَران, کُنہِ ساتہٕ اوس سہلاب یِوان, کُنہِ ساتہٕ ٲس خۄشک سٲلی گژھان, کُنہِ ساتہٕ اوس زیادٕ بٲرِش پٮ۪وان. یُس یہِ ویلی چھِ, یہِ چھِ ییٚتیُک آب ہوا یُس چھُ, یہِ اوس بِلکُل آز تُہۍ وٕچھان چھُو ییٚمہِ کھۄتہٕ واریاہ, یُس وٕنکٮ۪س تُہۍ پہلگامَس منٛز وٕچھِو, پہلگام ہیٚرِ وٕچھِو, اَپَروَٹَس دٔچھِ کھول, تیٚلہِ سُہ اوس سانہِ سِٹی نٮ۪بر پانٛژَن ٲٹھَن. یہِ مےٚ چھُ پانَے وٕچھمٕژ یِم جنٛگلٕچہِ یایہِ ماگام, چاڈوٗرا ماگام پٮ۪ٹھ ٲسۍ سٹاٹ گژھان, اور ییٚمہِ ساتہٕ یِم وٕنکٮ۪س یوٗس مرگہِ پٮ۪ٹھ ٲسۍ سٹاٹ تِم چھِ یِوان. تیوٗت اوس ییٚتہِ گوٚن جنٛگل, ییٚتہِ اوس موسِم روزان سرٕد زیادٕ, ٹھنٛڈی ٲس روزان ییٚتہِ. یہِ چھُ لال چوک, چھُ پرٛیزنٛٹ لال چوک, اَمِچ کَنڈِشَن کیٛاہ ٲس؟ اَمِچ کَنڈِشَن ٲس, اَتہِ ٲسۍ دُکانَن زٕ ژور میٛانہِ وقت لال چوک. آ, مُسلِم ہوٹَل اوس اَکھ کھووُر کِنۍ یُس تَتٮ۪تھ چھُ, یہِ سُہ اوس. بیٚیہِ اوس یہِ پٕلے ڈیم سینما تہِ اوس میٛٲنِس وقتَس منٛز, اَمریش تہٕ بیٚیہِ کیٛاہ تھام اوس تٔمِس, تَتٮ۪تھ ٲسۍ زٕ منٛزَس. بیٚیہِ اوس مِشن سکوٗل کھووُر کِنۍ, اوس سُہ دَرمَرتُک, یَتھ منٛز تَتھ منٛز اوس سکوٗل اَکھ یِمو تھوٚمُت, سُہ چھُ وٕنکٮ۪س آلوٗ چہِ باغَس منٛز سُہ سکوٗل, سُہ اوس تَتٮ۪تھ. تیٖژ چہل پہل ٲس نہٕ کینٛہہ. ٹانٛگہٕ اوس نیران اَتہِ لال چوک, لال چوک اوس نیران ٹانٛگہٕ, مگر تِم ٲسۍ پِشاورٕکۍ تِم ٹانٛگہٕ وٲلۍ یِوان پاکِستان پِشاورٕ پٮ۪ٹھ, بہٕ چھُس وَنان 47 برونٛہہ. تِم ٲسۍ یِوان تِم خان پَٹھکہٕ ترٛٲوۍ, تِمن ٲسۍ تِم اَصٕل, تِم آسان نٔے چَمک وٲلۍ تِم ٹانٛگہٕ, بیٚیہِ ٲسۍ تِمن گُرۍ بٔڑۍ بارَس تہِ. تِم ٲسۍ یَتھ دورانَس منٛز یِوان کینٛژَس کالَس, تِمے ٲسۍ پَتہٕ یہِ ہسا یہِ تَتہِ سَجان کَران. نَتہٕ ٲسۍ اَسہِ پَنٕنۍ سٲنۍ یِم ٹانٛگہٕ ٲسۍ, تِم تہِ ٲسۍ بَڑٕ بُشیٖدٕ حالتَس منٛز, تِم ٲسۍ نہٕ تیٖتۍ کینٛہہ, تِکیٛازِ تِمَن تِم کَماوان کۭژاہ ٲسۍ تِم بِچٲرۍ. ژور آن ٲسۍ دِوان لال چوک ٹُو نِشاط باغ, شالِمٲر باغ, ژور آن. چوٗنٛکہِ تُہۍ چھُو پانہٕ بٔڑۍ بار زٔمیٖندار, مطلب تۄہہِ چھو باسان تُہنٛدٮ۪ن نظرَن تَل تِمن دۄہَن اوسا کٲنٛسہِ گٲڑۍ وٲڑۍ آسان ییٚمِس وۄنۍ آسان اوس کیٚنٛہہ گاڑِ آسہٕ یۄس میٲنِس ایریاہَس منٛز؟ اچھا, اکھ ٲس چاولا صاحب, سُہ اوس جنٛگلاتُک یَتھ یہِ مہاراجا ہری سِنٛگھ یِوان, حسن غلام حسن خان بھگتۍ برزلا بَسان چیٖف اِنجیٖنَر, تٔمِس ٲس بیٛاکھ. ڈی آی جی محمد حُسین کِنۍ کیٛاہ تام اوس تٔمِس ناو باغاتَس منٛز, ییٚمہِ سٕنٛز مسجِد تہِ چھِ, تہٕ تٔمِس ٲس اَکھ گٲڑۍ, مگر سۄ ٲس نہٕ یہِ گٲڑۍ, سۄ ٲس تَتھ ٲس سِپوکٕس تَتھ آسان ویٖلَس, سایکَلَس چھِ آسان, سایکَلَس پٮ۪ٹھ ہُڈ اوس تَتھ پٮ۪ٹھ کَنہِ,
امیک پلا کپرو کپرو چوس بون والان تات مزس پات کین زبیان تہ بروٹ کین زبیان کو یم سات گاڑ اس نی رامل تیم اسن لوک اسن پریشان گسان ی کیا دل سیل س پزرک زمان پزرک بون تو یسن کنو شت دون ز استامت اس نہ ہند ور گاڑ گسان کی ہند وایو لڑکا اکسم کو می دپن یم سات گڈ نت آئی تور دوپک نز نزا پکان نزا پکان نز چھ تور کو نہ مکانس تم وچ دور پکان یہ نز ہش یہ اس ہند ورس یس ہند ور ونکس ڈیولپ ات حد تام تم سات تور تہ بس گسان اخ بس گسان یہ سا یہ چونکہ ستس برو ستی یا ستی پتہ تم گئی تم بس گئی پتہ اخ بس کھسان لال چوک ٹو کوٹس نش کوٹ یس کاوج محل ونان تک کاوج محل اصلی اڈے بسن کاوج باغ کاوج باغ آ کاوج باغ یا کاوج محل کوٹس نب کوٹس نبر تک پہ نیران اخ میل گاڑ سرائے شریف یہ ففٹیزن ہز دلیل چونکہ مے تور ڈیوٹی بہت کھسان تک تک سس تیس کھس سواریا چودان لوڈ پتالیس من ژۄدہ سواری سہ تلان تو تک اس دروازہ پت کن آسان بینچ اس دشن تہ کھوور بینچ اخ زان تمن بینچن پہ بہان فی تری کلو میٹر تری ثور میلی پانچ میلی شی میلی بعد یہ ہٹ وٹ رنڈم تک سہ نویت سہ شو رٹ گاڑ آ پتہ اس عام طور سہ وتہ پچہ جوانس وچا کنس تمس کھالان بٹس اس کھالان سہ کی پتہ پرس مے اکہ دہ ڈرائیورس مجھے سہ کیا کھالان جوان یہ بڑھ تروت دپن یہ سا گاڑ بند گھسان جوان یم دکہ ات اس پھالان بن اس جانوان تک دکہ یہ سن ابتدائی حال اس اخ یہ مہاراجا ہری سنگھ سہ مہاراجا ہری سنگھس پرسنل جہاز چونکہ آبادی تہ کم مجھے یاد اس مکان بہ مکان کی ٹاپ پہ وچان ایئرپورٹس پہ چمک وتھان سہ یہ پہ اگرچہ ایئرپورٹ لگ بھگ وایا روڈ آٹھ دہ کلو میٹر تو مزے آ کم پہن مگر تک اکوی اس تمہیں پنہ پسند خاطر مگر کم ٹائم برو زٹ نش بوزم سہ ہسا اس گڈنت آمت سہ اس سہ چاند وار ووتمت مگر مجھے تمہ پتہ سہ تمہ برو دہ وہ ورنہ کرتان مگر مہاراجا ہری سنگھ اس اکوی جہاز مگر یہ سہ جہاز آیا پکان لوک آسان گرو نبر نیران وچان یہ اچمبا اخ چیز اس پہ مے عرض کور کہ نز حا پکان اتھے پہ اس سٹی ہند کشمیر کن لکن ہند خاطر جہاز یم سات گڈن آو سہ اخ اچمبا اخ تہند خاطر کہ مہاراجن مطلب رجحان کیا اس نماز وماز لوک پڑھا بالکل ایماندار دیانت دار پزی تو مانو زان چونکہ لکن مز لا علمی تو زیادہ پرمی لکھمت لک کی تمہ موجوب یہ کانسا ونان اس سہ فرقان تھی سکول گھان مطلب سکول ماحول کھت اس مطلب بچہ کتھ سکول مس یہ سا یہ ات حدس تامت غربت کہ اس کھرن چپن یا بوٹ آسا کی مجھے یاد بہ پنچم تامت مے پورمت پنس نٹپورس من سکولس من پنچم پتہ اس وسان پتہ امیر اکدل سکولس من پڑھنے خاطر اس مز لڑکہ پانچ دہ وسان دہن مز دون لڑکن آسان چپن باقی اٹھن اس چپن تسان یونیفارم ونیفارم اس تم دون کہ ادس آ قمیض یزار پرن آس تتھے پہ پکان غربت اس رزلٹ کم طور مطلب آج نیٹس پہ رزلٹ تم دون کیا تم دون اس مجھے یونیورسٹی ہند کنوہ شیت تو کنوَنزاہس مز اس بہ پران یہ یونیورسٹی شاید کنوَنزاہ یا 49 مز یونیورسٹی بنی مز 49 مز سہ بورڈس نش ہوت وزیر باغ وزیر باغ بورڈ تتھی تر نبر کن تک بون اخ بون ست تلکن گیٹ تک گیٹس اس تھوت بورڈس پہ چسپان چونکہ کم لڑکہ اس میٹرکس پاس یہ نا گھان اینٹر کہہ شیت تہ ترے شیت مے اوسمت مے یاد ون تہ کہہ شیت تہ ترے شیت مے اوسمت رول نمبر میٹرکس تی یہ پتہ گھان پانے پانے وچان بیس تمہ وقت گزٹ
مہاراجا ہری سنگھ وقت تہ تو تمہ پتہ چیز گزٹ نیران گزٹس مزے یہ پران کیونکہ تعلیم ہند کم پہن یہ مسلم گروپ اس ان پڑھ تو سن پنڈت بھائی نم تم پڑم لکھم تم آسانی سان آفسن تام واتان سہ گزٹ بغیر تم پن پہ اکس میسیج وغیرہ ہو یہ دس میٹرک کریا پاس باقی تمس اور مطلب نوکری پہ گورمنٹ ثانڈا کنوہ شیت ستی پتہ ستی پہ یہ سات ڈیولپ ہن گھنٹہ اس ڈرت سکول بنے مطلب توتان سکول کھین یہ نٹپور اخ پریویٹ سکول یہ پریویٹ ام سل سل سکول سلن ٹو وہتھورا چاڈورا تام اس سکول کھانا یہ پرائمری سکول پہ تیت پرائمری سکول پہ چونکہ وی یم سات وی سکول یہ بڑھا تم سات پی ان نفرن ہن ضرورت چونکہ زیادہ پڑم لکھمت لکھ کی تم تم سات اس میٹرک پاس آ سہ گا یم سات آج ڈبل ایم اے پی ایچ ڈی ہوں یہ تم ہکن لڑکت کی مگر اس تم سات آج موبائل مطلب یہ کریز اخ مطلب یا باقی چیز تم دن سا سائیکل اس چلان تمہیں کم نظر سائیکل بہ کر عرض اس پہ سائیکل اس پنس یت نٹ پورس مز ون بہت تر سائیکل کل اس تر سائیکل تم تھی ترشو پرن تس کھائی لجم خبر کم وقت سیکنڈ ہینڈ ان کیا انم مگر تم تک ونان تم تم سات سائیکل بسکل یہ سنیما ٹاکی تم سات ونان ٹاکی سنیما تو آج ونان سنیما تم سات ونان بسکل یہ بسکل وول اس بڑ گریس وول اس تم ترین بڑ معزز یہ سا یہ صاحب سنس ایریاس مز دس تم بسکل تو بجلی اس نکین پہ آئی مان یم سات بہ فکر پیمت تم سات مے وچھ نٹ پورس مز بجلی تار ترا مطلب یم سات یہ بجلی گئی سٹاٹ یہ چالو آسان کن مطلب ونس اس گھنٹس اڈس گھنٹس یوتام فورٹی سیونس تام اس چالو آسان یہ گھر ترین گھرن نٹ پورس مز بجلی تو تک تھی پوسے لکن کی تم بر ہکان بجلی فیس بھر تم تھی کسن تان آنن مز اچھا ڈل ٲسِو تُہۍ ضروٗری گژھان مطلب سُہ کیُتھ اوس أزیُک ڈل کیُتھ چھُ مطلب تَمہِ ساتہٕ ڈلس منٛز ییٚمہِ ساتہٕ أسۍ گژھان بہٕ وَنہٕ فِفٹیٖزن دور وَنہٕ بہٕ ڈلس منٛز ٲسۍ گژھان تیُتھ آبہِ شفاف اوس کیٛاہ چنہٕ خٲطرٕ سُہ اوس استعمال گژھان بیٚیہِ ٲسۍ سٲنۍ بُزرگ ہم اَسہِ وَنان بار بار یہِ ہسا چھُ اللہ تعالیٰ سٕنٛز رحمت یہِ آب اَتھ گژھِ نہٕ تھوٚکھ ترٛاوُن ڈلس منٛز کِہیٖنۍ اگر اَسہِ یِوان ٲس تھوٚکھ یا بیٚیہِ کانٛہہ سُہ ٲسۍ ترٛاوان کُنہِ جایہِ ہِلہِ ؤتھرَس پٮ۪ٹھ یا کُنہِ منٛز ٲسۍ رَٹان ڈَلَس منٛز ٲس نہٕ ترٛاوان کینٛہہ یہِ ٲس کانشَس تَمہِ وقتُک کٲشُر ییٚمہِ ساتہٕ کانٛہہ مال وغٲرٕ ترٛاوان چھِ أزیُک وۄنۍ وٕچھتو تُہۍ اِنسٲنیت چھِ کانٛہہ مِسمار چھِ آمٕژ کَرنہٕ آزکَل آزکَل چھِ آز أزِکۍ چھِ یہِ نہٕ کُنہِ ترٛاوان سُہ ترٛاوان أتھۍ چَلوٕنِس آبَس منٛز یُس آبہِ رَوان تَمہِ ساتہٕ ٲسۍ یہِ دَپان یہِ ہَسا چھِ آبہِ روان ہسا چھُ رۄبہٕ سُنٛد رحمت رحمت یا اَتھ کٔرۍتو سُہ صفٲیی اَتھ تھٲیزیو سُہ خیال اَتہِ وٕچھ ہا أسۍ بُزرگ وٕچھ ہا سُہ وَنہِ ہا دوٗرِ وٕچھ ہا کُنہِ جایہِ آلو اوسُس دِوان ہٲے یہِ مہٕ کَر یہِ حظ چھُ یہِ غلط گژھان خوف شرمنٛد گژھان پَتہٕ اوس سُہ کَلہٕ بۄن کُن سۭتۍ ژَلہِ ہا ہُہ کَرِ ہا تٔمِس اوس احساس گژھان کہِ مےٚ کٔر غلطی یہِ اوس یِم چیٖز ٲسۍ یِم یہی چیٖز ییٚلہِ حظ بہٕ کرٛایِم آسہِ ہا زیٖرو تہٕ پُلیٖس تھان تہِ آسان نہٕ کِہیٖنۍ یِم کوت پُلیٖس تھان اوس بہٕ کَرٕ عرض زٕ پُلیٖس سٹیشَن ٲسۍ ییٚتٮ۪تھ وٕنکٮ۪س اقبال پارک اقبال سُہ چھُ کَمپٕلٮ۪کس أتھی ٲس زٕ پُلیٖس سٹیشَن تھانے صدٕر تہٕ تھانے شیرگٔڈی شیرگٔڈی ٲسۍ شہرَس ٲسی تعلق اَتہِ بیٛاکھ ما آسہِ ہا شاید زانکٲری مےٚ چھُنہٕ تورٕچ پَتہ کینٛہہ اہن حظ صدر اوس رامباغ کٔدلہٕ پٮ۪ٹھٕ تعلق اَتہِ یۄس ٲسۍ ایریاہَس ژار لولی پورہ وغٲرٕ تَتھ توٚتامَتھ اوس یہِ ہاں بیٚیہِ ٲسۍ اَتہِ نَفر پانٛژھ شےٚ آسان ٹوٹَل کَمی ٲسۍ نہٕ تھانَن ہِنٛز تہِ ٲس نہٕ ضوٚرَتھ پٮ۪وان کِہیٖنۍ عزت کٔمِس اوس زیادٕ سوسایٹی منٛز آسان تِمَن دۄہَن عزت وٲلۍ حظ ٲسۍ عام طور آسان مثلاً اُستاد اوس اچھا اُستاد سُہ اوس قٲبلہِ احترام یِوان ماننہٕ تا
پٹوٲرِس تہِ اوس عزت تہٕ مگر سۭتۍ اوس خوف تہِ تَتہِ چھِ تھٲے زٕ چیٖز تہِ زیرِ نظر تھاوان أمۍ سٕنٛدۍ سۭتۍ واتہِ فٲیدٕ تہِ تہٕ زکھ تہِ مگر اُستادَس عٲلِمَس حکیٖمَس یِم ٲسۍ پُروٮ۪کار شخصیت یِوان ماننہٕ حکیٖم آسہِ ہا کُنہِ جایہِ یِمَن سۭتۍ اوس دِلی لگاو عوامَس بیلوس ٲسۍ یِمَن سۭتۍ احترام کَران قدٕر کَران چوٗنٛکہِ پنٛنہِ پنٛنہِ وِزِ اوس سارنٕے سُے سِٹیج آیہِ